Like, comment, share and subscribe to YouTube channel Maulvi Naseer Ahmed Official. ولا تلمزوا انفسکم، اور بیٚیہِ مہٕ ٲسِو پنٕنۍ عٲب کڑان کِہیٖنۍ۔ مطلب گوٚو، پنُن عٲب کُس کرِ بیان؟ امِچ مثال چھِ یِتھ کٔنۍ، یِتھ کٔنۍ رۄب چھُ ونان، ولا تقتلوا انفسکم، پنُن پان مہ کٔرِو قتل۔ مطلب چھُ یہِ چیٖز کہِ ییٚلہِ أسۍ بیٚکہِ سُنٛد عٲب کرو ظٲہِر، ییٚلہِ أسۍ بیٚکہِ سٕنٛز عٲب چیٖنی کرو، ییٚلہِ بیٚکہِ سٕنٛز کتھِ پتہٕ لگو، بیٚکہِ سٕنٛدِس چیٖزس پتہٕ لگو، اتھ بناوو عٲب أسۍ۔ طے شُدہ کتھ چھِ۔ مےٚ ؤنۍ تۄہہِ وٕنۍ کتھ کہِ وَلہٕ مول کیٛاہ چھُ ونان، جس کا آپ عیب نکال رہے ہیں، اس کی بھی آنکھیں ہیں۔ اگر بہٕ کٲنٛسہِ عٲب چھُس کڑان، اگر بہٕ کانٛہہ عٲبُک نِشان چھُس بناوان، اگر بہٕ کٲنٛسہِ عٲب چیٖنی چھُس بناوان، تس سٕنٛز نگاہ تہِ چھِ برابر مےٚ پٮ۪ٹھ آسان۔ یتھ مجلس منٛز اگر بہٕ تس عٲب چیٖنی چھُس کران، بیٚکِس مجلس آسہِ میٛٲنۍ عٲب چیٖنی کران۔ توے چھِ ونان قرآن کہِ ییٚمہِ وقتہٕ تُہۍ اکھ عٲبت چھِو کران، یہِ عٲب چیٖنی چھِو کران، تُہۍ ٲسۍزیو یہِ زانان، یہِ چھِو نہٕ تُہۍ بیٚکہِ سٕنٛز عٲب چیٖنی کران کِہیٖنۍ، یہِ چھُو تُہۍ پننہِ پانٕچ عٲب چیٖنی کران۔ کیٛازِ کہِ ییٚلہِ ژٕ کٲنٛسہِ عٲب چیٖنی کرکھ، طے شُدہ کتھ، چٲنۍ عٲب چیٖنی تہِ سپدِ۔ اور بیٛاکھ کتھ، یُس اَسہِ اہم تریٖن کتھ عٲب کِس معاملس منٛز چھِ، رۄبِ ذوالجلال یُس چھُ، سُہ چھُ ستار العیوب، سُہ چھُ سانٮ۪ن عٲبن پٮ۪ٹھ پردٕ ترٛاوَن وول۔ سُہ احکم الحاکمین، سُہ احکم الحاکمین، سُہ طاقتہٕ وول رۄب، اگر سُہ یژھِ سانٮ۪ن عٲبن کرِ ظٲہِر، أسۍ ہٮ۪کو نہٕ اکھ أکِس بُتھ ہاوُن لایق۔ اکھ زمانہٕ اوس سُہ، ییٚلہِ کانٛہہ انسان گناہ کرِ ہے، سویرے اس کا گناہ اس کے دروازے پہ لکھا ہوا ہوتا تھا۔ سُہ اوس نہٕ صُبحٲے پنُن بُتھ ہٮ۪کان کٲنٛسہِ ہٲوِتھ۔ اللہ تعالیٰ کٔرِن حفاظت۔ اگر یہِ معاملہٕ اَسہِ سۭتۍ آسہِ ہے، أسۍ ہٮ۪کو پننہِ دروازٕ نٮ۪بر نیٖرِتھ؟ یہِ چھُ رۄب سُنٛد احسان، سُہ چھُ سانٮ۪ن عٲبن پٮ۪ٹھ پردٕ ترٛٲوِتھ۔ أسۍ کۭتیاہ چھِ ظٲہِرس منٛز آسان، أسۍ کیٛاہ چھِ بٲطنس منٛز آسان، أسۍ کیٛاہ چھِ برونٛہہ کنہِ آسان، أسۍ کیٛاہ چھِ تنہٲیی منٛز آسان، رۄبس چھِ سٲرٕے پتہ۔ سون رۄب چھُ سانٮ۪ن عٲبن پٮ۪ٹھ پردٕ ترٛاوان۔ أسۍ چھِ اکھ أکِس سۭتۍ تٔمی بدولت بُتھ ہاوٕنۍ لایق، أسۍ چھِ تٔمی بدولت اکھ أکِس سۭتۍ کتھ کرٕنۍ لایق۔ اگر سانٮ۪ن عٲبن پٮ۪ٹھ اللہ تعالیٰ پردٕ تُلہِ، أسۍ ہٮ۪کو نہٕ دُنیاہس منٛز پننہِ کمرٕ منٛز نٮ۪بر نیٖرِتھ۔ پننہِ کمرٕ منٛز کیٛاہ، أسۍ ہٮ۪کو نہٕ پننہِ فیملی منٛز تہِ اکھ أکِس بُتھ ہٲوِتھ۔ چھِ حض کِنہٕ کِہیٖنۍ نہٕ؟ اولاد ہیٚکہِ نہٕ مٲلِس بُتھ ہٲوِتھ، مول ہیٚکہِ نہٕ اولادس بُتھ ہٲوِتھ، خاندار ہیٚکہِ نہٕ خاندارِنۍ بُتھ ہٲوِتھ، خاندارۍ ہیٚکہِ نہٕ خاندارس بُتھ ہٲوِتھ۔ یہِ چھِ طے کتھ، أسۍ چھِ سٲری عٲب لد۔ ییٚلہِ اللہ تعالیٰ احکم الحاکمین، یہِ ہسا یہِ یُس رۄبِ ذوالجلال طاقتہٕ وول چھُ، پٲدٕ کرن وول، ییٚلہِ یہِ چھِ سانٮ۪ن عٲبن پٮ۪ٹھ پردٕ ترٛاوان، اَسہِ کُس تپٲرۍ چھِ آمٕژ، اَسہِ کیٛاہ چھُ گوٚمُت اتھ لایق کہِ اَسہِ چھِنہٕ پنٕنۍ عٲب زٕہٕنۍ یاد آسان، أسۍ چھِنہٕ پنٕنٮ۪ن عٲبن زانٛہہ نظرٕے ترٛاوان، بس صرف وٕچھو اکھ أکِس عٲب۔ تہِ حض نظر، یہِ حض چھُ یُتھ، یہِ حض چھُ تیُتھ، یہِ حض چھُ فلٲنۍ کٲم کران، یہِ حض چھُ فلٲنۍ کٲم کران۔ أسۍ کیٛازِ چھِ بیٚکہِ سٕنٛدۍ عٲبن بار بار وٕچھان؟ اور یاد تھٲیزیو، نبی علیہ الصلوۃ والسلام فرموو، یُس انسان دُنیاہس منٛز کٲنٛسہِ ہُنٛد عٲب وٕچھِ، تس سٕنٛدِس عٲبس پٮ۪ٹھ پردٕ، کل قیامت کے دن اس کے عیبوں پہ پردہ ڈالا جائے گا۔ کل قیامت کے دن اس کے عیبوں پہ پردہ ڈالا جائے گا۔ اور یُس انسان ییٚتہِ کٲنٛسہِ انسان سُنٛد عٲب زٲنِتھ تتھ عٲبس ظٲہِر کرِ، ییٚتہِ کوٚرُتھ ژٕ بظٲہِر کمال، ییٚتہِ کوٚرُتھ ژٕ بظٲہِر کٲنٛسہِ ہُنٛد عٲب ظٲہِر کٔرِتھ ذلیل و خوار، مگر سُہ قیامت ییٚمہِ وقتہٕ روزِ محشر کِس مٲدانس منٛز نبی علیہ الصلوۃ والسلام تہِ برونٛہہ کنہِ ٲسِتھ، صحابہ کرام تہِ آسنَے، چون روے گژھِ تتہِ سیاہ۔ ییٚلہِ رۄبِ ذوالجلال تتھ محشر کِس مٲدانس منٛز سٲرسٕے دُنیاہس برونٛہہ کنہِ چانیو عٲبو پٮ۪ٹھ پردٕ تُلِتھ پوٗرٕ دُنیاہس ہایہِ، وٕچھِو، یُس سُہ انسان یُس دُنیاہس منٛز عٲب چیٖنی کران، یُس دُنیاہس منٛز اکھ أکۍ سٕنٛدٮ۪ن عٲبن پتہٕ اوس آسان، پتہٕ اوس اکھ سٕنٛدۍ عٲب آسان اچھالان اپٲرۍ یپٲرۍ، أکِس بیٚکِس اوس عٲب چیٖنی کٔرِتھ تس ذلیل و خوار کران۔ آز چھِ محشر کِس مٲدانس منٛز رۄب ییٚمِس ذلیل کران۔ اسی لیے، اور یہِ عٲب چیٖنی کرٕنۍ یُس چھُ، ییٚمیُک چھُ معاشرس پٮ۪ٹھ واریاہ بُرٕ اثر، ییٚمِکۍ چھِ معاشرس پٮ۪ٹھ واریاہ منفی اثرات۔ کیازِ کہِ ییٚلہِ أسۍ نظر ترٛاوو، لڑایہِ چھِ یِمن عٲبن پٮ۪ٹھ بنان، فتنہٕ چھِ یِمن پٮ۪ٹھ بنان۔ یا اگر حض مےٚ کتھ کٔر، ژٕ کیازِ کٔرٕتھ مےٚ یہِ عٲب چیٖنی؟ پتہٕ کَنہِ بنیٛاو دۄن خاندانن فتنہٕ، بنیٛاو دۄن قومن فتنہٕ، گٔے زٕ خاندان تباہ برباد۔ اسی لیے کبھی بھی ایک دوسرے کے عیبوں کے پیچھے مت چلا کرو۔ بس صرف ٲسِو پننٮ۪ن عٲبن پٮ۪ٹھ نظر ترٛاوان، یہِ ٲسِو رۄبس کُن شُکر کران، خدایا، مےٚ اندر کۭتیاہ عٲب چھِ، یِتھ کٔنۍ ژٕ میانٮ۪ن عٲبن پٮ۪ٹھ پردٕ ییٚتہِ چھُکھ کران، تتہِ تہِ کر پردٕ، ژٕ مہٕ ژھَن بیٚکٮ۪ن عٲبن پٮ۪ٹھ کِہیٖنۍ۔ ونن وول چھُ ونان کہِ اگر انسان پننِس عٲبس کُن وٕچھِ، اسے دنیا میں فرصت بھی نہیں ملے گی کہ وہ دوسروں کے عیبوں کو تلاش کرے۔ زٕ چیٖز۔